اس اسباران بسم الله الرحمن الرحيم اس اسباران يعني تفسير بيتم سبارس اس وش بيتم لاتن اعوذ كل اعوذ بكل اعوذ برب الناس تيك فرق تناس اتنر كز شرش كز كز صور تيك عام شر بي پت خاص تو مدر آمد کرنا تيك دويم استعاذة كت چونا پناه مانگون تيك استعاذة حسمنز كز نفر شامل پک بیم اوجز استعاذة حسمنز كز نفر شامل كس كس يعني نفر مطلب كز رکن شات آگا مستعيذ مستعاذ به مستعاذ منه ٹھیک مستعيذ پناہ منگن وول مستعاذ به یعنی اللہ تعالی مستعاذ منه یمشن پناہ یمشن پناہ منگو یتم یم دون سور اندر ایتم کرن تذکر ٹھیک من شر ما خلق ہر اخ ٹھیک پتہ کرن صور بیان خاص تم صور شرائب خاص کیا کرنا ہے بیان چلو بیس سمجھ اس امدن کی فوائد اس چھ از بیاکھ یلی اس ونان چھ معوذات معوذات اندر کس چھ اس یوان ٹھیک اتھ منز چھ یوان گۄڈنیتھ الاخلاص چھ نہ یوان پتہ کس چھ یوان الفلق پتہ کس چھ یوان الناس ٹھیک قرآنک آغاز تہ چھ دعا سۭتۍ قرآنک انتہا تہ چھ دعا سۭتۍ سمجھ آو حظ قرآنک آغاز چھُ دعا سۭتۍ انتہا تہِ چھُ دعا سۭتۍ گوٚو اَسہِ آو اَمہِ منٛز سَمٕجھ دُعا چھُ زَبردَس اہمیت کیٛاہ آو سَمٕجھ دُعا چھُ زَبردَس اہمیت کیٛازِ الحمدُ شریٖف تہِ چھُ دُعا سَمٕجھ چھِ حظ یِوان ہِدایتُک وغیرہ دُعا اور ٲخرتَس پٮ۪ٹھ یُتھُے اِنسان واتان چھُ قرآن کِس اِنتِہاس پٮ۪ٹھ الفلق تہٕ ناس اَتھ منٛز کیٛاہ چھُ منٛگان اللہ تعالیٰ ہَس دُعا گوٚو اَمہِ منٛز آو سَمٕجھ قرآن یوٗتاہ اَکھ اِنسان پَرِ ٲخرَس ووت مِثال زَن کانٛہہ اِنسان قرآن پَران پَران أمس گژھِ بیٚیہِ تہِ واتُن گژھِ اللہ تعالیٰ ہَس دُعا منٛگُن سَمجھ آو حظ یہِ چھُ اَمہِ منٛز نیران اَسہِ دوٚیِم یُس یہِ الفلق الاخلاص چھُ اَسہِ آز قُل هُوَ اللہُ احد اللہُ الصمد لم یلد ولم یولد ولم یکن لہ کُفوا احد اخلاص کیٛازِ چھِ أسۍ وَنان اَتھ اخلاص کَتھ چھُ وَنان خالِص آسُن مگر بیٛاکھ گوٚو خالِص کَرُن ٹھیٖک کانٛہہ چیٖز چھُ خالِص مگر یہِ پَتہٕ خالِص تھاوُن بَناوُن پنٛنٮ۪ن قولَن اَندَر پنٛنٮ۪ن عملَن اَندَر ٹھیٖک اَتھ چھِ أسۍ وَنان اخلاص اور اَتھ سورہ مبارکَس اَندَر قُل هُوَ اللہُ احد اللہُ الصمد لم یلد ولم یولد ولم یکن لہ کُفوا احد اَتھ سورہ مبارکَس اَندَر چھِ بُنیٲدی مضموٗن اللہ تعالیٰ سُنٛد تعارُف اللہ تعالیٰ سُنٛد اللہ تعالیٰ سُنٛد کیٛاہ یَتھ اَندَر چھُ تعارُف اللہ تعالیٰ سُنٛد اللہ تعالیٰ تعارُف اللہ کا ٹھیٖک کٲنٛسہِ چھا یاد الحمدَس اَندَر کیٛاہ ووٚن مےٚ دُعا چھُ اَدب گۄڈنیُک گۄڈٕ زانوَن سُہ ییٚمِس منٛگان چھُ ٹھیٖک پَتہٕ منٛگو تٔمِس دُعا ییٚلہِ یِمَن ترٛٮ۪ن سورہ مبارکَن اَندَر وٕچھِو تُہۍ گۄڈنٮ۪تھ یہِ تعارُف اللہ تعالیٰ سُنٛد قُل هُوَ اللہُ احد سورُے سورہ مبارکہ پَتہٕ چھِ تٔمِس أسۍ منٛگان دُعا او سَمٕجھ مُنجملہ طور یَتھ سورہ مبارکَس اَندَر چھُ یَتھ چھُ یِوان وَننہٕ یَتھ سورہ مبارکَس سورہ الاخلاص یہِ چھُ ثُلُثُ القرآن کیٛاہ چھُ یِوان وَننہٕ ثُلُثُ القرآن کیٛاہ گوٚو قرآنُک آ اَکھ تِہٲیی ٹھیٖک وَن ڈِوایڈ باے تھری گوٚو قرآنہِ کریٖمُک یہِ اَکھ تِہٲیی آسُن اگر مٲنۍ تو 30 پارٕ چھُ ٹھیٖک 10 پارٕ چھُ کُنہِ سٕنٛز سورہ مبارکہ یہِ کَمہِ اعتبار حجمٕکۍ اعتبارا کِنہٕ یعنی سایزٕکۍ اعتبارا وٲڈَن ہٕنٛدۍ اعتبارا کِنہٕ معنی کہِ اعتبار معنی کہِ اعتبار ٹھیٖک قرآنٕچ ساروی کھۄتہٕ عظیٖم آیت کۄس چھِ بٔڑ آیت کۄس چھِ گرٛیٹ آیت اعظمُ آیتٕن آیت الکُرسی سُہ چھےٚ وٲڈَن ہٕنٛدۍ اعتبار کِنہٕ سۄ چھِ مضموٗن کہِ اعتبار کَنٹٮ۪نٛٹ کہِ اعتبار کَنٹٮ۪نٛٹ کہِ اعتبار ٹھیٖک اچھا تَتھ منٛز کُس کَنٹٮ۪نٛٹ چھُ اللہ تعالیٰ سُنٛد تعارُف اللہ تعالیٰ سُنٛد تعارُف ٹھیٖک یَتھ سورہ مبارکَس اَندَر تہِ کُس مضموٗن چھِ ٹھیٖک گوٚو یَتھ آیتَس اَندَر سُہ یاد یَتھ آیتَس اَندَر اللہ تعالیٰ سُنٛد تعارُفٕے یوت بیان آو کَرنہٕ سۄ آیت بَنے ساروِیو آیتو منٛز اعظم نَتہٕ چھِ وٲڈٕس باقٕیَن آیتَن تَمہِ کھۄتہٕ زیادٕ سَمجھ آوا سۄ آیت تہِ یَتھ سورہ مُبارکَس اَندَر صرف اللہ تعالیٰ سُنٛدُے یوت تعارُف چھُنہ سۄ سورہ مُبارکہ تہِ بَنیو ساروِیو سورو منٛز اعظم تۄہہِ چھُ سَمجھ یِوان اَمہِ سۭتۍ گوٚو کُنہِ ساتَن چھُ تۄہہِ یعنی تذکیٖر آسان کُنہِ سورہ مُبارکَس اَندَر سُہ عبادتَن ہُنٛد مِثال نٮ۪ماز روزٕ اخلاقیات چھُنہ یِمَن یِم یِم چیٖز چھِ یِم سٲلِم
مگر یُتھُے أسۍ پران چھِ قُلْ هُوَ اللّٰهُ اَحَد کَہو اللہ ایک ہے اللہ اَحَد اللہ ایک ہے اللہ الصمد اللہ تعالیٰ اَصمد چھُ اللہ تعالیٰ سید بے نیاز سُہ چھُنہٕ محتاج تٔمۍ سُنٛد چھُ محتاج یی چھُ اَمیُک معنیٰ ٹھیٖک اَصمد لم یلد ولم یوٗلد ٹھیٖک لم یلد نہ چھُ زامُت ولم یوٗلد ٹھیٖک نہ چھُ تٔمِس نِش زامُت کانٛہہ ٹھیٖک ولم یکُن لہو کُفوان احد نہ چھُ تٔمِس ہیوٗ کانٛہہ تہِ تٔمِس برابر چھُنہٕ کٕہٕنۍ تہِ نہٕ ہر حالتَس اَنٛدر ہر أکِس چیٖزَس اَنٛدر ذاتَس اَنٛدر صِفاتَن اَنٛدر گوٚو اَتھ سورہ مُلکَس اَنٛدر ما چھِ باقیَن چیٖزَن ہُنٛد مَسلہٕ آمُت بیان کَرنہٕ اخلاقیات اَتھ منٛز کیٛاہ چھِ صرف آمُت بیان کَرنہٕ گوٚو اَمہِ منٛز چھُ یِوان سَمٕجھ اَسہِ گۄڈنیُک فٲیدٕ کیٛاہ یِیو تُہۍ لیٚکھِو تیٚلہِ تُہۍ گۄڈنیُک فٲیدٕ اَتھ چھِ أسۍ وَنان شرف العلم بے شرف المعلوم وعلیکُم السلام شرف العلم بے شرف المعلوم یہِ ہیٚکِو نہٕ تُہۍ پَتہٕ تہِ وٕچھِتھ تۄہہِ ژھٕنِو کَتھ مٔشرٲوِتھ أمۍسٕے وٕچھان وٕچھان شرف العلم بے شرف المعلوم کیٛاہ مطلب گوٚو آ یعنی ایز پٔر کَنٹینٛٹ چھِ یِوان دِنہٕ کُنہِ تہِ علمَس ویلیوٗ ویلیوٗ یِوان تَتھ دِنہٕ سَمجھ چھِ حظ یِوان پرٛیارٹیٖز یِوان دِنہٕ یعنی یُس تُہۍ کانٛہہ اِنسان کیٛاہ چھُ ہیٚچھان وٕچھُن چھُ أمِس کیٛاہ چھُ اَصٕل اَکھ ٹارگیٹ یہِ کیٛاہ چھُ ہیٚچھان اَمیُک کَنٹینٛٹ کیٛاہ چھُ یہِ پَران چھُ اَمیُک کَنٹینٛٹ کیٛاہ چھُ چھُنا مِثال أسۍ دُنیاہَس منٛز چھِ کانٛہہ علم پَران أسۍ چھِ وٕچھان یہِ چھا گوٚو یعنی جاب اورینٹِڈ چھا نہ چھا ٹھیٖک پَتہٕ چھِ أسۍ جاب اورینٹِڈ کورسِز رَٹان پرٛوفیشنَل کورسِز رَٹان باقٕے چیٖز گوٚو یہِ اَسہِ چھِ آسان سُہ ٹارگیٹ جاب تَتُتھ ٹھیٖک یَتھ اَنٛدَر ییٖژاہ یہِ پُزِشَن آسہِ یوٗتاہ جابٕچ یعنی آسہِ نہ اَتھ اَنٛدَر مِلنٕچ اَسہِ تَوقع آسہِ تیوٗتاہ چھِ تَتھ دِوان أسۍ ترجیح دُنیاہَس منٛز چھُنا دِوان یِتھَے کٔنۍ چھِ أسۍ دُنیاہَس منٛز عام طور میڈِکَل ساینَسَس دِوان ترجیح چھُنا دِوان کیٛازِ چھِ دِوان ترجیح اَتھ کیٛازِکہِ اَمیُک یہِ چھُ اَمیُک اَصٕل مضموٗن کیٛاہ چھُ اِنسان سٕنٛز خدمت اور یہِ چھُ یہِ ہیٚکہِ نہٕ عام اِنسان کٔرِتھ یہِ چھُ عظیٖم مَسلہٕ چھُنا اَتُتھ چھُ اِنسان مجبوٗر گژھان أمِس نِش خبر کُس تہِ ٲسۍتَن مٲنۍتو پرٛایِم مِنِسٹَر زَن آسہِ أمِس زَن کانٛہہ صحتَس کینٛہہ مَسلہٕ أمِس کٔمِس برونٛہہ کَنہِ چھُ أمۍسٕے معموٗلی ڈاکٹرَس برونٛہہ کَنہِ تہِ چھُنا گوٚو اَتھ چھِ کیٛازِ اَتُتھ چھِ بَچان اَمہِ سۭتۍ اِنسان أمۍ سُنٛد علم چھُ اِنسانَس مُتعلِق اِنسان چھُ دُنیاہَس منٛز ساروی کھۄتہٕ اعلیٰ ٹھیٖک گوٚو اَتھ چھِ مِلان اَتھ علمَس اَمہِ موٗجوٗب شرف وٕنکٮ۪ن کِس دُنیاہَس منٛز مِلان آی ٹی ایس زیادٕ چھُنا مِلان کیٛازِ وٕنکٮ۪ن چھِنا أتھۍ پٮ۪ٹھ نَژان سورُے کینٛہہ وٕچھو تَوَے چھُ ییٚلہِ أسۍ دیٖن پَران چھِنا دیٖنَس اَنٛدَر چھِ اَسہِ مُختلِف مضامیٖن اَکھ بیٛاکھ بیٛاکھ عقیٖدٕ عِبادات معاملات وغیرہ مگر ساروی کھۄتہٕ زیادٕ پرٛیارٹیٖز کَتھ چھِ مِلان اَسہِ عقیٖدَس سَمجھ حظ یِوان تۄہہِ چھُنا وٕچھان بعض لُکھ چھِ دَپان چھِ یہِ کیٛاہ عقیٖدَس کیٛاہ تیٖژاہ اہمیت چھِ صرف توحیٖد باقٕے چیٖز اللہ تعالیٰ ہَن دِژ اَتھ اہمیت اَکھ تَوَے بَنوو تٔمۍ آیت الکُرسی ساروی کھۄتہٕ عظیٖم آیت سَمجھ حظ یِوان تَوَے بَنوو تٔمۍ یہِ سورہ مُبارکہ یہِ دیُتُن سُلسل قرآن قرار اور یَتھ اَنٛدَر چھِ اللہ تعالیٰ سُنٛد تعارُف اللہ تعالیٰ سُنٛد کیٛاہ چھُ توحیٖد چھُ اللہ تعالیٰ سُنٛد یَتھ اَنٛدَر بیٚیہِ چھِ اَتھ اَنٛدَر اسماء و صِفات یَتھ اَنٛدَر بیٚیہِ چھِ اَتھ اَنٛدَر اَرد الل یہوٗدی وَن نصارا وَ اشبا اِہِم یعنی یَتھ اَنٛدَر چھِ اللہ تعالیٰ سُنٛد توحیٖد قُلْ هُوَ اللّٰهُ اَحَد اللہ تعالیٰ چھُ اَکھ کَتھ اَنٛدَر سُہ کَتھ اَنٛدَر چھُ کُن ذاتَس اَنٛدَر تہِ ٹھیٖک افعالَن اَنٛدَر تہِ یعنی یِم کینٛژھا اللہ تعالیٰ کَران چھِنا کامہِ دُنیاہَس اَنٛدَر تَتھ منٛز چھا تٔمِس بیٚیہِ کانٛہہ شریٖک ما چھُس کانٛہہ یِتھ کٔنۍ اِبراہیٖم صٲب چھُ وَنان یِتھ کٔنۍ اِبراہیٖم علیہ السلام وَ ایٖزا مَرِض تہٕ فَہو یَشفیٖن ییٚلہِ بہٕ بٮ۪مار گژھان مےٚ چھِ دِوان سُے شِفا کُس ہیٚکہِ شِفا تیٚلہِ دِتھ تٔمِس چھُنہٕ بیٚیہِ تَتھ منٛز کٕہٕنۍ شریٖک اگر کانٛہہ دَپہِ نہ بیٛاکھ پیٖر تہِ یا باقٕے تہِ ہیٚکہِ نہٕ شِفا گٔے صٲب تٔمۍ کوٚر شِرک گوٚو اَحد مُراد اللہ تعالیٰ چھُ کُنُے زوٚن تۄہہِ چھا کٲشِر چھِ وَنان اَحدَس تہٕ احمدَس منٛز چھِ میٖمٕچ فرق کیٛاہ چھِ وَنان مگر اَتھ منٛز چھِ آسمان زٔمیٖن فرق چھُنا کُجا احد یعنی اللہ تعالیٰ یُس ذاتَس اَنٛدَر صِفاتَن اَنٛدَر تٔمِس چھُی نہٕ بیٚیہِ کانٛہہ شریٖک کُجا احمد یعنی محمد صلی اللہ علیہ وسلم تِم چھِ عظیٖم اللہ تعالیٰ پٮ۪ٹھ ساروی کھۄتہٕ عظیٖم مخلوٗقاتَن منٛز ساروی کھۄتہٕ عظیٖم چھِ تِمَے ییٚتہِ مگر تِم چھِ مخلوٗق پھِر بھی سَمجھ آو حظ گوٚو اللہ تعالیٰ سُنٛد کُن آسُن بیٚیہِ آو اسماء و صِفاتَن ہُنٛد تذکر اللہ الصمد الصمد یُس زَن چھُنا اَمہِ مطلب کیٛاہ گوٚو بے نیاز تہِ کیٛاہ مطلب گوٚو بے نیاز کٲنٛسہِ مطلب بیٚیہِ اَتھ سَمدَس منٛز چھُ مطلب یہِ کہِ اللہ تعالیٰ چھُ پانہٕ
اتكن اس امر الله لا اله الا هو الحي القيوم القيوم پانس قائم الله تعالى ٹھیک بیس باقین تہ قائم تھاوان سمجھ دیما اتھے کن ان اللہ تعالی الصمد پان چھن اللہ تعالی کنے تی معاملس اندر کنے تی بارس اندر کنس ہن تی کن تی ظاہر محتاج اش عبادت کرن اش مشور کرن اش دنیا بناون اش کہ مارن اش کہ اش سود گیسا غلط گیسا فوصلو کنے من چھن اللہ تعالی کنس ہن محتاج سمجھ ہیمان امی وران چھ صور کتب یا ابدال چھ ایم چھ دنیا چلاوا ایم چھ اللہ تعالی مشور دیوان اش کفر شرک اش اسلام ہشناوا کہ سمپل ایت چھ الصمد مراد گو توے اس کی مثال اتلس کرو عبادت کین کیز کرو عبادت ہمن کیز کرو عبادت عام انسانن کیز مطلب کہ مانن پن معبود گو ساری کھول بڑ چیز مان بکیز مانن کہ پن معبود ایتھیسٹ چھ گڈن چیز اصل ایتھیسٹ چھ لا الہ گڈن چھ ٹھیک مگر ایم بدن سمس غلطی سوشن بدن ایم بدن مانا برو کن ہپر مش دنیا پنس کنٹرولس مز مکلیا گو اس ونان کہ کہین تہ چھ ہیکن سون معبود ست سمپل زون ہیکہ معبود ست مکلے صبح گئی ختم اتھ پہ لو بی غلب آفتاب ہیکہ اس یہ ون ابراہیم علیہ السلام یہ آفتاب کت اتھ پہ لو بی غلب ٹھیک اتھے کن تہ سو راجا رام موہن را یا مس تہ سو مثال برو کہ رام چندر جی تمس آئی خاندار نین سہ ہیکہ معبود ست ہیکہ معبود ست ٹھیک بیا بھگوان صاحب تھان جیلس اندر سہ ہیکہ معبود ست کہین ہیکہ سمجھ دیوان گو اتھے کن کہ شیخ عبدالقادر جیلانی رحمہ اللہ سہ گزریو سہ کہ معبود اس کہین ہیکہ اس محمد صلی اللہ علیہ وسلم تم تہ گزرے یا تمن اس زخم لگان تمن اس لوک ستاوان ٹھیک تمن زائے اولاد تمو کور نکاح ٹھیک تمن دت لوکو دوک ورگی ہو منافقو وغیرہ تم ہیکنا معبود اس نا کہین تہ عیسیٰ علیہ السلام سہ کہ معبود اس کہین اس گو یم ہیکن معبود اس کہین اگر کہ دبی معبود سہ ساری کھت بوڑ احمق دنیا اس مز کس مون تھن سے معبود یمس اندر فنا یمس اندر کمزوری چھ توے چھ اللہ تعالی چھ اکھ گڈنک چیز یہ تمس بے کہن شریک گڈنک چیز مون اس اللہ تعالی چھ اکھ دویم اللہ الصمد اللہ تعالی چھ الصمد مراد سچن کنسے ہوند کن تی چیز اندر محتاج او سمجھ مگر سوری دنیا چھ تمس محتاج یہ چھ ضروری مثال دنیا کیم بنو اش امک محتاج کن یہ زمین آسمان کی بنو اللہ تعالیٰ یہ بارش وغیرہ اش اللہ تعالیٰ سن محتاج کن اش ہمیشہ اللہ تعالیٰ سن محتاج ٹھیک یم کافر تہ دنیا اندر یم تم سن محتاج اللہ تعالیٰ سن گو ہر اخ محتاج اللہ تعالیٰ سن گو اکہ طرف اللہ تعالیٰ بے نیاز پان مگر دم طرف سالم تم سن محتاج اس الصمد ان چھ انسان پن کمزوری سمجھ تریم یہ ون الصمد اسماء صفات قل اللہ احد اللہ صمد لم یلد ولم یولد ٹھیک لم یلد ولم نش اللہ تعالیٰ زامت ٹھیک نش تمس زامت کر پان چھ اللہ تعالیٰ کنس نش زامت یل تہ وچھو مختلف لوکن ہند بھگوان وغیرہ تم کیا تم بنیامت تم بنیامت تم زامت تمن مول موج ٹھیک ولم یولد لم یلد ولم یولد نش تمن زامت اللہ تعالیٰ کھا ٹھیک ٹھیک یہ وچھو تھی یت کمن سب رات تل گسان یہودن نصرانین بیم تھی یہ ونان عزیر اللہ تعالیٰ سن نیچو عیسیٰ علیہ السلام چھ اللہ تعالیٰ سن نیچو ٹھیک اتھے کن مکہ مشرق اس ونان فرشتہ چھ اللہ تعالیٰ سن کورے ٹھیک یم تہ ونان اللہ تعالیٰ سن کانہ تہ نیچو یا تمس کانہ ریلیشن کرنا قائم یہ رد ات کران اللہ تعالیٰ بلکہ تتھ آو ونہ کہ تقاد السماواتی ان یتفطرن وتنشق الارض وتخر الجبال حدا ان دعوا للرحمن ولدا یم آسمان پھٹن ٹھیک یمن زمینن گژھن چاک یم پہاڑ گژھن ریزا ریزا کہ یم کھوتن کہ یمو ون اللہ تعالیٰ چھ اولاد اللہ تعالیٰ چھ اولاد اس نشن منزت پاک یعنی یوتہ بڑ کت دنیا مز ساری کھوتن تکلیف دہ کت توے چھ ونان کرسمس مناون چھ جائز کیاز تتھ چھ پت کن بیسک کہ ایم دہ زاو عیسیٰ علیہ السلام بیسک بلیف چھ یہوے تتھ پتہ زن چھ الگ سیلبریشن یوان مناون مگر بیسک کیا تتھ بلیف گو تتھ پیٹھ روزن سہ مناون تتھ چھ اصلی سائنس چھ اتھ پیٹھ ابزرویشنس پیٹھ تہ ہیکو کانہہ چیز وچھت ات ونو اس کہ یہ چھ علم گسان حواس خمسو ست چھنا گسان حواس خمسا یم اسہ پانس پانس چھ سینس آرگن یمو سۭتۍ چھ گژھان مثال اتھ منٛز چھ ساروی کھۄتہٕ بوٚڑ وٕچھُن ؤنۍ تو اللہ تعالیٰ وٕچھا کٲنٛسہِ کٲنٛسے نہٕ ییٚلہِ نہٕ اللہ تعالیٰ وٕچھ کٲنٛسے تٔمِس منٛز ہیٚکہِ نہٕ سُہ اکھ کتھ تہِ ؤنِتھ سُہ کیاہ چھُ اکھ کتھ تہِ ہیٚکہِ نہٕ ؤنِتھ یہِ گژھِ جہل اگر کانٛہہ اسہِ ووٚن کانٛہہ چیٖز بلکہِ چھُ حرام یہِ چھُ زِنا کھۄتہٕ بوٚڑ حرام شراب کھۄتہٕ بوٚڑ حرام شِرکہٕ کھۄتہٕ تہِ چھُ یہِ حرام شِرکہٕ کھۄتہٕ تہِ بوٚڑ حرام سمجھ چھا دِوان اللہ تعالیٰ سُہ مُتعلِق بغیر علم کتھ کرٕنۍ وٕچھو گۄڈنیُک چیٖز رُؤیہ
اسہ وچھ نہ اللہ تعالیٰ کہین دوم کیا بچا اس رؤية المثل تہ وچھو نہ اللہ تعالیٰ کہین یس وچھو نہ کہین مگر تمس ہیو وچھو کہین سمجھ آئی دیوان تمس ہیو وچھو نہ کہین تیل تہ ہیکو تہ کمپیریٹو بنائت کمپیریزن کرت ٹھیک آئیڈیا لگائت دپو تمس تہ اندر تہ آسن یم یم چیز مگر اللہ تعالیٰ ہیو چھا کہ سوئی گو علم یق اللہ کفن احد ون ہیکو نم سن صفت پانے بیان کرت ما ہیکو کہن چھ تمس ہیو مکلے یہ سورس تہ نالج مکلے نا مثال تہ چھ مرسڈی چلامس کہین ٹھیک مگر یت گاڑ یہ گاڑ چھ وچھمز یت گاڑ پٹھ ہیکو اس کم سے کم کہ آئیڈیا لگائت مرسڈی ہن ہیکو نہ لگائت یتھے اللہ تعالیٰ ولم یق اللہ کفن احد ولیس کمثلہ شیء ٹھیک مثال گئی ز مکلے نا یہ چیز تہ تیل کیا بچا اس واتہ تریم الخبر منه یعنی اسی تم سن طرف خبر انفارمیشن تم سن طرف انفارمیشن سوئی چھ وحی گئی اس کت بچا ون سورس آف نالج اللہ تعالیٰ من لے سہ گو الوحی کیا ریولیوشن وحی کسی بنیادس پہ یہ ون اللہ تعالیٰ متعلق کھان تہ کت کیا یہ ون اللہ تعالیٰ متعلق سہ اسان اللہ تعالیٰ اسان اللہ تعالیٰ تمس ات اللہ تعالیٰ بول سوال تھی اللہ تعالیٰ ات وچھمت کنس تیت وچھمت تہ کھا تمس ات کھان ٹھیک تہ کتھ پتہ قرآن آیت اندر قرآن اندر آیت ٹھیک اللہ تعالیٰ ون مے بنو آدم پنو اتو ست ٹھیک اتھے کن ید اللہ ٹھیک تبارک اللہ بید ملک تم ات اندر ٹھیک نبی سن فرمو ید ٹھیک اللہ تعالیٰ وجہ یعنی چہرہ حدیث اندر آو اعوذ بوجہک الکریم سمجھ قدم اللہ تعالیٰ آو حدیث اندر آو ساق یہ پنڈلی یہ اللہ تعالیٰ آو نا جہنم اندر ترا اللہ تعالیٰ پر صبح یہ پتس سہ جہنم پہ ٹھنڈ گھس گئی سالم چیز یہ کت بنیاد پہ آو اس مگر سہ وحی قرآن تو سنت صحیح کنس انسان دب یہ مگر سہ آس نا حدیث کہین سہ یہ ماننا کیاز اس کمس ملک کرا اس کرا غب ساری کھت اللہ تعالیٰ ملک کت اور ات مز یہ ماننا صرف یل سے ثابت گئی یہ ٹھیک وہ یل سے یہ مونت اللہ تعالیٰ ملک کہ سہ تمس اندر یم یعنی صفات صفات اللہ تعالیٰ سن ون کیا کرک ات پہ انک ایمان مگر تتھے کن انک ایمان ات کن ات پہ حق ان ایمان اس توے ونان اللہ تعالیٰ وچان ات کن تم سن شانس لائق اہس پتہ کت کن وچان مگر تت کن تم سن شانس لائق یت کن تمس پز یت کن تم سان اس تم سن بزرگی تمے تھی لائق اللہ تعالیٰ اتھے کن آسمان دنیا پہ نزول کر وسان چھنا رز سندس آخری پہاڑس اندر ٹھیک اس ونان یہ کیاز حدیث اندر یہ مگر تتھے کن یت کن تم سنس شانس کھا انسان دب ہیر کس آسان تمہ سات یل سہ بون آس ٹھیک ہیک ون نا کھا انسان یل سہ وسان آس تیل کت کن آس تیل ما آس یت کن ہیر وسان بون اخ انسان اتھے کن آس تیل بنمس آسمانس پہ کت کن آس تیل اس کیا ونو امس گوڈنک چیز یت سہ یہ کمپیرزن کورت نا سہ کورت یہ کمپیرزن انسانس ست یہ مکلے اتی دم سورس آف نالج یہ مکلے کمپیرزن یہ کرنا ولم یق اللہ کفن احد اللہ تعالیٰ ہیکو نا کمپیرس مز کنسے کھت کھڑا کرت کھا انسان ونان عرش بوڑ کن اللہ تعالیٰ بوڑ یہ سوال تیل گسان یل اخ انسان سمجھان اللہ تعالیٰ محتاج عرشک ہے انسان کمرس مز کمر بوڑ کن انسان بوڑ کمر بوڑ اگر انسان آس بوڑ یہ وات نا کمرس اندر یہ پہ یہ سمجھ دان یت کن وچھم انسان ٹھیک یہ وات امس گھس آن جائے زیادہ بڑ اتھے کن اللہ تعالیٰ تھی عرشس پہ اللہ تعالیٰ تیل عرش بوڑ کن اللہ تعالیٰ بوڑ یہ ام سن جہالت کیا یہ ادو تہ کر کمس ست کھڑا امس توے ون ولم یہ تمس سی نا کمپیرزن اگر تمس ات کن کمپیرزن کرن اور یہ حقیقت اللہ تعالیٰ عظیم اللہ تعالیٰ بوڑ سہ اللہ تعالیٰ عرشک محتاج اس کمرک محتاج اللہ تعالیٰ عرشک محتاج اس اسان سن اسنک پہ بیا تہ اسان مگر اللہ تعالیٰ یمس ذہق چھ اسان تت کن کہین تہ اسان مثال اس وچان سن وچھن کمی محدود وغیرہ مگر اللہ تعالیٰ ات کن وچان پور دنیا تمس تیت بی وچان وچنس اندر اس بوزان ات کن اللہ تعالیٰ تت کن تمس کھا اسما سی یت امتس اندر مے گوڈن یت امتس اندر گئی گوڈنچ ڈیویشن یتھے واریا بدلے برو کن گئی سپریڈ یہ امت گوڈنچ ڈیویشن گئی یت امتس اندر آئیڈیلزم ات گمرہ ہندس بنیاد پہ سہ گو اسماء صفات ہندس بارس اندر
كاث اندر گۄڈنِچ گُمرٲہی أتھۍ منٛز ؤتھۍ یِمن وَنان ٲسۍ جہم بِن صفوان کیٛاہ ٲسۍ وَنان جہم بِن صفوان آو قتل کرنہٕ کر یہِ آو قتل کرنہٕ 128 ہجری منٛز کر 1-2 ٲخری صحابی کر چھُ گُزریومُت 1-1-10 ہجری منٛز کر 1-1-10 ہجری منٛز چھُ گُزریومُت ٲخری صحابی گوٚو یہِ کوٗتاہ نزدیٖک کٕلوز چھُ آسان ایریا چھُنہ مگر أتھۍ منٛز یہِ جہم بِن صفوان چھُنہ جہم بِن صفوان أمِس ووٚنُکھ اللہ تعالیٰ ہَس مُتعلِق وَن تہٕ تعارُف ژٕ کیٛاہ اللہ تعالیٰ تُہۍ أسۍ چھِ کَران نارٕ سٕنٛز عبادت ژٕ چھِ برونٛہہ کَنہِ ہُم چھِ کَران بُتَن ہٕنٛز تِمَن چھِ برونٛہہ کَنہِ وغیرہ سورُے اِنسان چھُ پنٛنہِ حِساب أمِس شیطان دَپان ژٕ بَناوُن معبوٗد گژھِ ژٕ برونٛہہ کَنہِ تھاوہَن اے یہِ بیوٗٹھ گَرِ یہِ بیوٗٹھ چِلَس ژَتجِہَن دۄہَن أمِس کوٚڑمُت یہِ چِلہٕ سِٹاٹ آو سَمٕجھ یہِ بیوٗٹھ نہ یہِ گاو نہٕ علماہَن وغیرہ کِہیٖنۍ اَمہِ پَتہٕ ووٚنَکھ دوٚپنَکھ أمۍ دیُت عقیٖدَت العدم کیٛاہ دیُتُن عقیٖدٕے عدم عدم کیٛاہ گوٚو نَتھِنٛگ دوٚپُن اللہ تعالیٰ چھُ نہ چھُ ہیرِ نہ چھُ بۄنہٕ نہ چھُ دٔچھِنۍ نہ چھُ کھووٕرۍ لا فوقا ولا تحتا ٹھیٖک یِتھَے کٔنۍ لا یمیٖنا ولا شِمال ولا امام ولا خلف کُنہِ اَنٛد سورُے أمۍ ووٚن اَمہِ آیہِ عقیٖد عقیٖدے عدم بیٚیہِ اوٚن أمۍ تقدیٖرَس منٛز ژور عقیٖدٕ بیٚیہِ اوٚنُن تقدیٖرَس اَندَر جبرُک عقیٖد سَمجھ چھِ حظ یِوان یِتھَے کٔنۍ قدرُک اوٚن أمِس اَتھ اَندَر بیٛاکھ عقیٖد بیٚیہِ کٔر أمۍ بوٚڑ چیٖز أمۍ کوٚر اَسمان تہِ اِنکارٕے صِفاتَن تہِ اِنکارٕے ساروی کھۄتہٕ بٔڑ غلطی أمۍ سٕنٛز اَتہِ پٮ۪ٹھ گوٚو یہِ نوسوٗر سِٹاٹ کیٛاہ کوٚر أمۍ اِنکار اَسما وصِفات اَسما کیٛاہ گٔے اللہ تعالیٰ سٕنٛدۍ ناو مِثال الرحمٰن الرحیٖم المالِک القدوٗس ٹھیٖک اَسمی بوزَن وول وٕچھو اَسمی چھُنہ اَسمی سمی کیٛاہ گوٚو یہِ چھُنہ ناو اَتھ منٛز چھِ صِفت اللہ تعالیٰ سُنٛد صِفت کُس چھُ بوزُن ٹھیٖک أمۍ کوٚر صِفاتَن تہِ اِنکار اور قرآنَس اَندَر چھِ 1/3 اللہ تعالیٰ سٕنٛدۍ اَسما و صِفات مےٚ سٲرسٕے کوٚر اِنکار دٔلیٖل کیٛاہ دٔلیٖل دوٚپُکھ کہِ اگر تُہۍ وَنان چھُ اللہ تعالیٰ چھُ تٔمِس چھُ ناو کانٛہہ مِثال سُہ چھُ کَران رحم موج تہِ چھُ کَران رحم اللہ تعالیٰ کَتہِ روٗد اَکُے یہِ ووٚن پَتہٕ معتزِلو تہِ چھُنہ تیٚلہِ کَتہِ روٗد اللہ تعالیٰ اَکُے ٹھیٖک تُہۍ چھِو وَنان اللہ تعالیٰ چھِ وٕچھان ییٚلہِ اللہ تعالیٰ وٕچھان چھُ اِنسان تہِ چھُ وٕچھان تیٚلہِ کَتہِ روٗد اللہ تعالیٰ اَکُے سَمجھ آو حظ وعلیکُم السلام گۄڈنٮ۪تھ گٔے گُمرٲہی أتھۍ بارَس اَندَر یہِ آو پَتہٕ ییٚلہِ أمۍ یِم چیٖز کٔرۍ نہ بیان ہے عقیٖدٕ عدم وغیرہ یہِ ژھٕنُکھ پَتہٕ 1/28 اَندَر قتل کٔرِتھ بادشاہَن مُسلمان بادشاہَن دوٚپنَکھ یہِ أنۍوُن ییٚلہِ سُہ اوٚنُکھ یہِ چھُ یہِ عقیٖدٕ وَنان یہِ چھُ یِم باقٕے بٔڑۍ بٔڑۍ عقیٖدٕ أنِم گُمرٲہی ہِنٛدۍ دوٚپنَکھ تُہۍ کٔرِو سٲلِم عیٖد ہِنٛدِ خُطبَس اَندَر نیٖرِو گٔژھِو تُہۍ کٔرِو پَنٕنۍ جانوَر ذبح بہٕ کَرَن یہِ ذبح أمۍ پَتہٕ ژھٕنُکھ یہِ قتل کٔرِتھ 1/28 اَندَر أمۍ اوس یہِ عقیٖدٕ اوٚنمُت پنٛنِس اُستادَن تٔمِس کیٛاہ اوس ناو جعد بِن دِرہَم أمِس اوس اُستاد کُس جعد بِن دِرہَم ٹھیٖک یِتھَے کٔنۍ تٔمِس اوس برونٛہہ کَنہِ تالوٗت کُس اوسُس تالوٗت تٔمِس اوس برونٛہہ کُن بیٛاکھ اُستاد تٔمِس اوس ناو عبان بِن سمعان ٹھیٖک تٔمِس اوس برونٛہہ کُن اُستاد تٔمِس اوس ناو لُبید بِن العاصم ییٚمۍ یہوٗد جوٗد کوٚر نبی سٕنٛز گوٚو تَتے پٮ۪ٹھ آیہِ یہِ برابر پَکان پَکان ٹھیٖک اور أمۍ سُنٛد سُہ اُستاد تہِ آیا پَتہٕ قتل کَرنہٕ جاد سُہ تہِ آو قتل کَرنہٕ ییٚتہِ پٮ۪ٹھ بَنیٛاے فِرقہٕ اَکھ یِمَن وَنان جہمیہ یِمَن منٛز جہمیہ گٔے بٔڑ چیٖز چھِ یِمَن ہٕنٛز علامت یِم ٲسۍ کَران صِفاتَن سارنٕے اِنکار غلطی گٔے أتی یِمو سَمٕجھ اللہ تعالیٰ ہَس مُتعلِق تُہۍ چھِو وَنان تٔمۍ سٕنٛدۍ صِفات یِمو کٔر صِفاتَن اِنکار اَسہِ کیٛاہ ووٚن اللہ تعالیٰ چھُ کُن یِتھ کٔنۍ تٔمۍ سٕنٛدِس ذاتَس اَندَر أسۍ سٲنِس ذاتَس منٛز چھِ ییٚتہِ شریٖک ییٚتہِ شریٖک ییٚتہِ بہٕ زاس یِتھَے کٔنۍ زامُت ییٚتہِ مےٚ چھِ ذاتَس منٛز تہِ یہِ شریٖک صِفاتَن منٛز تہِ شریٖک ٹھیٖک اللہ تعالیٰ نہ چھِ تٔمِس ذاتَس منٛز کانٛہہ شریٖک نہ چھِ تٔمِس صِفاتَن منٛز کانٛہہ شریٖک یِتھ کٔنۍ نہٕ تٔمۍ سٕنٛدِس ذاتَس منٛز تٔمِس کانٛہہ شریٖک یِتھَے کٔنۍ تٔمِس صِفاتَن منٛز تہِ کانٛہہ شریٖک سَمجھ حظ یِوان یِتھَے کٔنۍ یہِ گٔژھِتھ یِمَن ٲسۍ وَنان پَتہٕ جہمیہ یِمَن ٲسۍ وَنان معطِلا یِمو کٔر تعطیٖل یِمَن پَتَے آو بیٛاکھ فِرقہٕ تِمَن ٲسۍ وَنان معتزِلا کیٛاہ ٲسۍ وَنان ریشنَلِسٹٕس معتزِلا واصِل بِن عطا اوس نَفر اَکھ یُس حسن بصری سٕنٛدِس دَرسَس وغیرہ اوس آسان پَتہٕ ییٚلہِ تہِ تَتہِ تِم کُفرَس تہٕ ایٖمانَس پٮ۪ٹھ کوٚر مَسلہٕ ژھٕنُکھ کَتہِ کٔڑِتھ دوٚپُس گژھ الگ بیوٗٹھ ژٕ الگ مسجِد لوگُن الگ دَرس دیُن تَوَے ووٚنُکھ اے تزلا اَننا یہِ درٛاو اَسہِ نِش دوٗر تِمَن ٲسۍ وَنان پَتہٕ معتزِلا یہِ چھُ فِرقہٕ موٗجوٗد یِمو دوٚپ اَسما مانو أسۍ ناو مانو أسۍ مگر صِفت مانو نہٕ سَمجھ چھا یِوان پَتہٕ آیہِ بیٛاکھ جمع تِمَن ٲسۍ وَنان اشاعرا ابوٗل حسن اشعری تٔمۍ کوٚر پَتہٕ توب پانہٕ تِمو دوٚپ أسۍ مانو سٲلِم یِم ناو تہِ یِم تہِ مگر صِفات مانو أسۍ صِرف سَتَے تِم سَتھ یِم اَسہِ عقلہِ منٛز یِن ییٚمۍ اللہ تعالیٰ وَنان سُہ گژھِ آسُن علمہٕ وول علم مونُکھ سُہ گژھِ آسُن قۄدرَت وول سُہ قۄدرَت مونُکھ سَمجھ چھا یِوان مٲنۍ تِمو سَتھ یِتھَے کٔنۍ پَتہٕ آیہِ بیٛاکھ تِمَن ٲسۍ وَنان ماتوٗریٖدیہ ابوٗ منصوٗر الماتوٗریٖدی
تمام مين بعد نو همان ساتن خالق بيز سون اعتقاد شو هميش رودمود اش ونان كي الله تعالى سين تمام اسماء تمام صفات يوم تي اس نمبر اخ وحي زري غي ثابت قران تا غورن شيز غي سكسم ثابت نمبر غورن قائد نمبر ز الله تعالى ندمو تشبيه كون سيتن يعني كويس سيت كارس مشابهت بيان ايش كفر يميت ونان شنا جاجس نيج غاس بعد غاس الله تعالى سكاش تتكن مثال دي سوش جاجس دي جاجس مثال الله تعالى سكاش جاجس سيد مثال عجيب غفلات شي بقيت بعد بان تي مستان الله تعالى سكاش الله تعالى سير نون هميش هر اكسن حال زانا شاكنا جو ز الله تعالى سين مثال دن كهين مشابهت ين بيان كارنا تعطيل جو انكار كارن يمن سنه معطله يمكر انكار مشبه يمو تشبيه دي الله تعالى جو تشبيه ين دن الله تعالى كهين تو اگر اخ انسان اتمس كلام كارنا يگس تچ پر روزن يس پر هي اس ني تحريف كارنا تحريف كيا گئی معنی بدلاونا الله تعالى سن ات يد امراد قدرت قدرت چ الگ صفات الله تعالى سن ات چ الگ صفات چيكاي شكون اتس قدرت امش ات تاون بس هي دستي قدرت نا دستي قدرت سود الله تعالى سن ات سمپل تعويل شن كارين نو معنی شن كارون كهين اور اتھے کرن چھ بیاک تکیف کیفیت چھن بیان کرن کن امام مالک اس نشنا نفرق ونس الرحمن على العرش استوى رحمان الله تعالى عرش پر مستوی ونس کیف استوى سکت کن ہاو سکت کن تے استوا کت کن کرت اللہ امام مالک اس کو شرار ونس الرحمن على العرش معلوم الله تعالى عرش پر معلوم کت کن وحي سندر آونا قرآن سندر ساتن جاين الرحمن الأرش استوى آونا غيش معلوم ايس اميكش علم ايس وحي كزيري باتوس كرا بيان والإيمان به واجب اتبت إيمان انون كيش واجب ون كي پرسنا سوال كت كننج يوس مانان بس كت كننج والسؤال عن كيفيتي بدعت والكيفيتو مجهول يعني الله تعالى كت كننج تادي ايشن پتا مجهول ايشن پتا ییل نہیں پتہ چھ کہین وکس سورس علمک آسا مے اس تو ونمو تو یا وچھون پان یا وچھون تیوت کان تیوت چھن کہین تر تریم یا دس پانے خبر اللہ تعالی ون نہ کت کین چھس بتائی تے ون یتور بس ارس مے یما ون کت کین چھس بتائی گا ا یہ ہا کو نہ ونت کیفیت آس کہنت کان مگر سشن پتہ پت ون نس امام مال دمس کیفیت چھ مجهول یشن پتہ دمس وسوال ان بدت یہ پرسن چھ بدت ون کہ کڈو نبر مسجد مس دمر کہما ونیو تو دبی ہے اللہ تعالی شکرا بیان تمس خود کوش بوڑ بار ظالم یس مسجد و مز اللہ تعالی سن کڑان چھ بندن نو تہما ونیو کہ اللہ تعالی بدعت اخبار سندر چھنا امس قران چھ ایت ومن اظلم ممن منع مساجد اللہ اللہ تعالی سن مسجد من سن یس کڑ نبر سکو تمس خود کو ظالم چھ دمر کہما ونیو اخ پٹھ تہ دمر نبی سو فرمونا کہ یس شخص بسل کھ تھاو رہن کھ تھاو تاز وغیرہ یا گنڈ ام سن یہ گڑ مسجد یہ گسن مسجد مزدور کہ ام سن سر کیا شباب فرشتن دم نو یہ بدعتی تم خودن بورڈ یا اس بلائی ہت اس کڑن ام کو دور نہ بر تو اس سون کا دی ہو اللہ تعالی نزول کرا ہیر آسمان پٹھن وسان پھی تہ روز اندر شنا پہاڑ اندر کت کرن ش وسان سو شن پتہ یہ پرسن ش بدعت سمجھ آوا اللہ تعالی ات تم چھ مانا قران اندر چھ آمد لفظ پانے ما مونی پانے کن کہن لفظ کہ ونت قرآن سنر یل آو ات کت کنن ش اللہ تعالی زان توش سن اللہ تعالی سن اصل یت کن تم سن شان اس لایق اللہ تعالی سن رحم کر یت کن تم سن شان اس لایق اللہ تعالی سن دست مبارک یت کن تم سن شان اس لایق سمجھ ایوان اللہ تعالی سن نزول کر یت کن تم سن شان اس لایق پدلش علماء سارے کتاب اصل ات اسماء و صفات پر تو اس گڈن سن توحید اس پر ایوان توحید کتاب اس گڈ اسان کیا سری اسماء و صفات پر پت گو یہ پتس امت اندر پت گو توحید عبادت اندر تہ شرک اور ونکن توحید ربوبیت مز شرک یہ مصیبت المصیبت یہ مکن مشرکن تہ خاص توحید ربوبیت مز اصل گئی ڈیویشن کت توحید اسماء و صفات تو شو امام ابن تیمیہ سن عقیدہ واسطیہ سہ کت پہ اسماء و صفات پہ تو شو مثال تو شو تہ مجھ اخس کرا بیان قرآن سندر چھ آمد وجاء ربک والملک صفن وجاء ربک والملک صفن مطلب چھ چون رب ہسا آو بے آئے فرشت صف در صف یعنی قیامت دین اللہ تعالیٰ بے فرشت مگر اسی یون چھنا آنا ٹھیک کتھ کن نیو اللہ تعالیٰ یہ کچھ زانان صوفیو کو رت انکار دوبک اللہ تعالیٰ چھ پھی کن جائے سکوت یہ سمجھ ہے یہ آخ سو چھ گمراہ طبقہ گڑے وچھو دوم چھ معتزلہ ہن انکار امام یعنی یہ چھنا سید ابوالعلا مودودی ٹھیک ابوالعلا پیز نہ ون کہین
يعني مودودي رحمه الله يزنش طم شنا يعني لكان تفسير تفهيم القرآن أبو الأعلى كيف بون طيب وين يقول أحمد لك تقول شنا الأعلى كيف هو إيشنا سبح اسم ربك الأعلى تاوى إيش فنا علماء إيشن لكون جايز كهين تيك يوس يعني تمشي لكان تفهيم وجاء ربك والملك صفا سوا شنو تسأل نيا وغيره تمشي لكان إسكا مطلب تو يهي هي كي رب آئے گا ينا يتكن پرس تم کرنا تاویل دوان شکی مگر یہ سوال ہی پیدا نہیں ہوتا کہ رب ایک جگہ سے دوسری جگہ منتقل ہوگا اشن ینا اشنا ممکن سکے ایک جائے پڑھ بک جائے منتقل ٹھیک اور ام بدن شوان تیلے سائس مرات آئیتی اللہ تعالیٰ سلطانیت مثال سے ہاں بادشاہی وغیرہ اش تاویل اش غلط امام ابن تیمیہ شکار لکھمو تھی وجہ رب کا یو اس برونہ تے ونا تم دوان اللہ تعالیٰ کہتی اش ونا اللہ تعالیٰ صفات یون یت کرن تم سن شان اس لائق اچھ چن تم اس کہ سے مشابہت دل ایشن ای زانان کیپ یت چن ای زانان گو اچھ چن تعویل کرنے ضرورت سمجھ ایمان تعویل چن کرنے ضرورت کی گو اتے کرن چھ یم تے اسماء و صفات چھ یمن چن تعویل کرن نش تحریف کرن گیز چیز نش یمن کیفیت بیان کرن کیفیت چن پانے بیان کرن تو اللہ تعالی عرش پر کت کین اللہ تعالی زانان ٹھیک ایمش کیفیت اس کمر چھ نس پتہ یت من وسن یہ سوال کرن چھ بدت کیاز ایم علم سورس چھ نس صحابہ مز کرا کنس سوال کنس کرن کون سے ایک کورنی صحاب صحاب سوال شد اکید سن سمجھاوا واضح گو یت مزا والا میں قل لو کفن احد ات مزا یت امس اللہ تعالی سیو چھن کہن یا ایم مزن ای سمجھ سمجھاوا گا ایم مزن چھ مے سمجھ ساری کھتن بوڑ علم چھ س یت مز ساری کھت بوڑ مضمون اس ساری کھت بوڑ ذات اس سو گت او توحید علم ایمانیات علم اور ایمانیات مز ساری کھت بوڑ علم اللہ تعالی سن معرفت یس اس ونکن دنیا سمجھ نہ فسامج اچ باقی چیز کرا حاصل باقی چیز اتھے کن اس مزن تے اڑ تم چھ سیرتس پر سیرت پارنس پر 10 وری دیوان باقی چیز پارنس پر 15 وری دیوان باقی چیز دیوان مر اللہ تعالی سن توحید چھن سمجھان کہ ہن قران چھن سمجھان بیسک ٹیکسٹ کہ ہن توحید چھن توحید چھ کتاب چھن پڑھا کہ ہن عقید چھ کتاب چھن پڑھا کہ ہن یہ چھ گمرہ ہن بڑ بار مثال سمجھ ایمان اتھے کن کا شک چھ دیوان درس 15 ؤری گئی امس درس دیوان 10 ؤری گئی امس خطبہ دیوان مگر اک دہ دنیا میں اللہ تعالیٰ سن تعارف بنیادی کیا چھ انسانس ضرورت گوڈ زان یہ بہ کم اونس بٹ زان بہ کیاز اونس پتہ زان مے کیا چھ امس خطر کرن یم ترے سوال سمجھ چھ یوان یہ چھ گوڈنک بوڑ یل نہ انسان سمجھ یی پتہ چھ توی گوڈنک علم چھ ساری کھت بوڑ علم چھ کس توحیدک علم ساری کھت بوڑ علم چھ یوزن توحید سمجھ سمجھ چھ یوان اللہ تعالیٰ دس اتھ گو پرایورٹیز یل علمس اندر دمن تیل کچھ دن گوڈنتھن توحید اکید دن پرایورٹیز بی انسان چھ محتاج اللہ تعالیٰ سن اور اللہ تعالیٰ چھن کنسے ہن تہ محتاج بی تمن سارنی گمرہ ین رد یم زن امت اندر آئی فرقہ واریت کس بنیادس پیٹھ اور یمو اللہ تعالیٰ متعلق بغیر کانہ علم کت کر یا پانے کر کیفیت بیان یا پانے کرک یم چیز بیان اور یہ ڈیٹیل تو چھو ابن تیمیہ سن یا باقی تمام علماء ہنس کتاب یم برہم چھنا ابن خزیمہ سن یا باقی تم ساری اسماء و صفات پیٹھ کتاب کیاز اصل گمرہ کت کر گئی گوڈ اسماء و صفات اندر ام بدن چھ سورہ مبارکہ سورۃ اللہب سورۃ تبت تشنا ہے ساتھ پانچ آیات چھ اندر کل چھس یت اندر کس چھ کردار اچھا سبب نزول کیا چھ سبب نزول یعنی یہ کر گئی نزول وجہ کیا بنے اتھ اک ایونٹ بنے اتھ سبب النزول امیک سبب نزول سلیکٹ پان شارٹ دبان خلاص مکلے وا چلو ٹھیک سبحانك اللهم كشنا لا اله انت استغفرك چلو ٹھیک ان شاء الله بیگی درس اندر کرو یہ یک پیٹ میں جو ایک ڈڑھ گھنٹس اخ لیکچر سورۃ تبا اس پیٹ ڈڑھ گھنٹس مطلب ڈیٹیلڈ تو ان شاء اللہ صحیح کو بوزس مگر یتھ اندر تہ پرو ان شاء اللہ یہ سبحانک اللہ الا اللہ